وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ السلام علیکم ورحمۃ اللہ۔ برادر چھِو حظ ٹھیٖک پٲٹھۍ؟ یۄس تۄہہِ مےٚ یہِ آڈیو کلپ کٔروٕ نا سٮ۪نٛڈ بریلی مکتبِ فکرٕکۍ أمِس مولوی صٲبٕنۍ، یَتھ منٛز یہِ مفتی ایوب صٲب دامت برکاتہم العالیہ، تِمن پٮ۪ٹھ چھُ تھوڑا طنز کران اَتھ منٛز۔ اَتھ پٮ۪ٹھ وَنو بہٕ یہِ کَتھ کہِ یہِ چھُ تصوفُک معاملہٕ۔ تصوفُک معاملہٕ چھُ الگ آسان حظ۔ مثلاً کہِ مفتی ایوب صٲب چھُ تصوف کِس معاملَس منٛز یوٗتاہ اعلیٰ کہِ تِمو فرموو، پَنُن نظریہ کوٚر تِمو پیش کہِ یُس ہسا یہِ آسہِ چٮ۪وان، سگریٹ وغیرہ آسہِ چٮ۪وان، تٔمِس نہ سا گژھِ نبی علیہ الصلوۃ والسلامن ہٕنٛز زیارت کِہیٖنۍ تہِ۔ مگر أمۍ کٔر بدلٕے کینٛہہ تام کَتھا۔ یہِ چھُ اَتھ منٛز وَنان کہِ حضرت مفتی ایوب صٲب دامت برکاتہم العالیہ ہسا فرموو کہِ تٔمۍ سٕنٛز سارے عملہٕ چھِ ضایع گژھان۔ یہِ چھُنہٕ مفتی ایوب صٲبو کُنی جایہِ فرمومُت کہِ تٔمۍ سٕنٛز عملہٕ چھِ سارے ضایع گژھان۔ تاکہِ مفتی ایوب صٲبو فرموو یہِ اکھ کَتھ کہِ تٔمِس نہ سا گژھِ نبی علیہ الصلوۃ والسلامن ہٕنٛز زیارت کِہیٖنۍ تہِ۔ یہِ چھُ تصوفُک معاملہٕ۔ خیر، یِمن چھُ بدل تصوفُک معاملہٕ۔ سون تصوفُک معاملہٕ چھُ یِہوٚے کہِ تٔمِس گژھِ نہٕ زیارت کِہیٖنۍ تہِ، یُس حضرت مفتی ایوب صٲب دامت برکاتہم العالیہ کوٚر پنُن نظریہ اَتھ پٮ۪ٹھ پیش۔ مگر یِہُنٛد تصوفُک معاملہٕ چھُ یہِ چیٖز کہِ یِہٕنٛز اکھ کِتاب چھِ یِوان، تَتھ چھُ ناو ملفوظات اعلیٰ حضرت۔ سۄ چھِ لیٚچھمٕژ مولانا احمد رضا خان صٲب بریلوی صٲبٕنۍ لۄکٕٹۍ نیٚچوۍ، ییٚمِس مفتی اعظم ہند چھِ وَنان، مولوی مصطفیٰ رضا خان صاحب بریلوی۔ تِمو چھِ سۄ کِتاب لیٚچھمٕژ۔ تَتھ منٛز چھُ تِمو اکھ واقعہ اکھ لیوٚکھمُت، لیوٚکھمُت چھُکھ کہِ اَکہِ ساتہٕ ہسا اوس شیطان نٮ۪ماز پران۔ أکِس پہاڑس پٮ۪ٹھ اوس شیطان نٮ۪ماز پران۔ تٔمِس یُتھُے پرٛژھنہٕ آو کہِ ژٕ کیٛازِ چھُکھ نٮ۪ماز پران؟ شیطانن ووٚن اورٕ واپس کہِ کیٛاہ پتہ اللہ تبارک و تعالیٰ ما کرِ مےٚ اَمہِ سۭتۍ مغفرت۔ یہِ چھُ یِہُنٛد تصوفُک معاملہٕ، یِم چھِ وٕچھان شیطانس تہِ نٮ۪ماز پران۔ خیر، یہِ چھِ الگ کَتھ، مگر یہِ کَتھ چھِ سَمجھٕنۍ کہِ تصوفُک معاملہٕ چھُ الگ چیٖز آسان۔ مےٚ سَمجھایہِ پٔتمہِ لَٹہِ تہِ یِہُنٛد اَکھ مولوی صٲب یِہوٚے کَتھ کہِ مےٚ دوٚپ، تصوف کِس معاملَس منٛز چھِ یہِ چیٖز گُنجٲیِش آسان کہِ اگر یِتھ پٲٹھۍ کَرِ کانٛہہ غیر مُسلِم تۄہہِ سلام، اَسہِ چھُ تٔمِس سلام واپَس جواب دیُن وعلیک۔ یہِ چھُو تۄہہِ سارنٕے پَتہ۔ یا سلام اگر غیر مُسلِمَس پیٚیہِ کَرٕنۍ، تٔمِس کٕم الفاظ چھِ پٮ۪وان وَنٕنۍ، سُہ چھُو تۄہہِ پَیی۔ مگر تصوف کِس معاملَس منٛز چھُ یہِ چیٖز آسان، ییٚمہِ ساتہٕ تصوف کِس معاملَس منٛز چھُ اِنسان غیر مُسلِمَس نِش گژھان، تٔمِس چھُ اِنسان تَمہِ وقتہٕ سلام تہِ کران۔ یہِ چھُ تصوفُک معاملہٕ۔ یا ییٚمہِ ساتہٕ سُہ تورٕ چھُ دِوان، کران سلام، یورٕ چھُ پٮ۪وان سلام دیُن سورُے جواب۔ یہِ چھُ تصوفُک معاملہٕ۔ کیٛازِ تصوف کِس معاملَس منٛز چھُ پٮ۪وان اَمہِ چیٖزُک خیال تھاوُن کہِ یُس یہِ اِنسان چھُ، یُس یہِ غیر مُسلِم چھُ، یہِ ما کَرِ اِسلام قبوٗل، أمِس ما لَگہِ میٛٲنۍ یِہوٚے ادا پسنٛد کہِ یہِ کَرِ اِسلام قبوٗل، یہِ اِسلامَس منٛز۔ یہِ چھُ تصوفُک معاملہٕ۔ پَتہٕ روٗز دوٚیِم کَتھ کہِ مفتی ایوب صٲبو فرموو صحیح، حضرت مفتی ایوب صٲب دامت برکاتہم العالیہ فرموو صحیح، بالکل صحیح مسلہٕ کوٚر تِمو بیان، اَتھ پٮ۪ٹھ چھَنہٕ کِہیٖنۍ تہِ پریشٲنی۔ اگر یِمو کِتاب آسہِ ہن پٔرمٕژ، یِمن یی ہے اَتھِ یہِ چھا صحیح کِنہٕ نہٕ۔ خیر، یِہُنٛد تصوفُک معاملہٕ ووٚنوُ تۄہہِ مےٚ یِہوٚے کَتھ کہِ یِہُنٛد تصوفُک معاملہٕ چھُ الگ۔ یِم چھِ شیطانَس تہِ وٕچھان نٮ۪ماز پَران۔ واریاہ چیٖز چھِ یِہٕنٛدٮ۪ن کِتابَن منٛز، ییٚمہِ سۭتۍ تَران چھُ فِکرِ کہِ یِہُنٛد تصوفُک معاملہٕ کیٛاہ چھُ۔ اس لیے یِمَن چیٖزَن پٮ۪ٹھ گوٚژھ نہٕ پریشان گژھنٕچ ضروٗرت چھَنہٕ یِمَن چیٖزَن پٮ۪ٹھ کِہیٖنۍ تہِ۔ یِمَن چیٖزَن پٮ۪ٹھ گوٚژھ نہٕ پریشان گژھُن۔ چھُنہ سُہ فارسیَس منٛز اَکھ شعر اَکھ، نیم حکیم خطرہ جان، نیم ملا خطرہ ایمان۔ سۄے مثال چھِ یِہٕنٛز۔ اس لیے اَتھ چیٖزَس پٮ۪ٹھ گوٚژھ نہٕ پریشان گژھُن کِہیٖنۍ تہِ۔ السلام علیکم ورحمۃ اللہ۔